تو بزرگن کیا آیت لیش یہ آیت ون میں اوتر درویش نے کین تمس ناس پائی کوئی نہیں درویش دپن ہے کینسر سے علاج آیت حق کینسر سے نہ تو بیمہ کوئی دپن کینسر سے پن تے ون پننی کا ہم بزرگن لوگوں سایہ نہیں داجن علاج یہ مش مش میں ون یہ آیت تم دو بغوس ٹھیک بغوس تم جا ون بغوس ٹھیک لوک مت تھج پائی شان بڑے کی تاس تم تم چھ مشایخ نوئی بتن چھنا ہن سین دان یہ نیس ترقی کر تارو رستی بنو موبائل کیا یہ مو بزرگ واش نا ترقی کر یہ من چھنا اللہ تعالی ہومت خبر کیا کیا ون چھ ضروری کہ ٹیلیسکوپ تو مائکروسکوپ سے دیو دی یلیم علم بدنی تیل چھ باقی چیز تیل چھ انوارات منورات تیل چھ بہرحال اہم چیز بنا مگر سہ ہیکہ ویڈیوس پہ ونت اگر مے کانہہ پریز سہ ونس بہ الگ سہ زبردست وجیف کیا زبردست وجیف اللہ اکبر سہ کیا ون بہ کھلے عام تتھا وجہ تتھا باقی ون بہ سوری باقی ون بہ سوری سہ وظیف سہ کانہہ پرائیویٹ فیزا کی ون دپ نا ول حس کیا سی یہ وظیف کیا وظیف سی قرآن پاک سور قرآن پاک سور خاص وقت من پڑھن خاص تعداد مز خاص مشکل گھس حل خاص مشکل گھس توے تھو بہت بہرحال درویشن وون یہ آیے کریم اس مے ام برو پورمت کتاب مز درویشن وون اس ہسا دوی سائز تو دوی ہت لٹ پی دوی سائز تو یعنی زتوو شت بی ون تم کز تائن پانچ ہتھ کن شیس مے تھوس وین ترو شت کز اس ترو شت لٹی اک آیے کریم پڑ سہ پڑ بہ ون کینسرس تمس بل کینسر تمس بل یت تانس آس تتھ یہ تائی وون درویشن وون یہ ہسا تائی ٹھیک آیت کیا سورے ملکس مز گۄڈنِکِس رُکوَس منٛز ٲخری آیے کریم الا یعلم من خلق وهو اللطیف الخبیر الا یعلم من خلق وهو اللطیف الخبیر خلقس پٮ۪ٹھ ہٮ۪کہٕ شاہ تہِ ترٲیِتھ الا یعلم من خلق وهو اللطیف الخبیر اَتھ چھُ معنی تہِ عجیٖب الا یعلم من خلق اچھا تٔمِس چھنا پتہٕے یہِ مخلوق پٲدٕ کٔر یہِ مخلوق وهو اللطیف الخبیر سر چھُ لطیٖف تہِ تہٕ خبیٖر تہِ لطیٖف تہِ تہٕ خبردار پتہ ہے چھَس یہِ سورُے یہِ چھُ آیے کریٖم یہِ کَرِ وِرُد اِنسان کیٛاہ کَرِ ثواب تہِ میلٮ۪س بٮ۪مارِ میلٮ۪س شفا تہِ سٲنۍ پرٛٲنِس یِم تہِ بیٚیہِ